الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام عليكم ورحمة الله تعالى وبركاته۔ دوستو، اللہ تعالیٰ تھٲینو تُہۍ سارنٕے سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش اکھ، سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب، کیازِ کہِ بہٕ چھُس بار بار ونان، اتھ چھُ چینلہِ ناوٕے صوت الحق، یعنی أسۍ واتناوو حقٕچ آواز انشاءاللہ مُستان تۄہہِ تام۔ اَسہِ چھِ یِہوٚے نیت۔ بہرحال، أزیُک ویڈیو کیٛاہ چھُ، کتھ متعلق چھُ، یہِ چھُ اکھ رٕژ میسیج اکھ، اکھ اعلانٕے مٲنِو تُہۍ مولانا غلام رسول حامی صٲبُن۔ بالکل میانیو عزیزو، مےٚ وٕچھ اکھ ویڈیو اکھ حامی صٲبُن، بہٕ گوس مجبوٗر اتھ پٮ۪ٹھ ریئیکشن دِنہٕ خٲطرٕ، کیازِ کہِ یِم چھِ اصل رٕژ میسیج سانہِ خٲطرٕ دِوان، خاص کر اسہِ مُسلمانن ہٕنٛدِ خٲطرٕ۔ تُہۍ تہِ وٕچھِو سۄ میسیج کیٛاہ چھِ، سُہ اعلان کیٛاہ چھُ انشاءاللہ مُستان یتھ ویڈیوس منٛز۔ لیکن امہِ برونٛٹھ چھِ گُزٲرِش بیٚیہِ کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ تو چلو، أسۍ وٕچھو کہِ مولانا حامی صٲب یِم کیٛاہ چھِ فرماوان اتھ ویڈیوس منٛز، یِم کۄس میسیج چھِ دِوان اسہِ تام، اسہِ تام کۄس میسیج چھِ یِم واتناوُن یژھان، أسۍ وٕچھو سۄ انشاءاللہ مُستان۔ ییٚلہِ ژےٚ آز راتس تہِ موضوعی بحث روزی مسجدن منٛز، ہۄ جماعت چھا صحیح کِنہٕ یہِ جماعت چھِ صحیح، ہُہ درود چھا صحیح کِنہٕ یہِ درود چھُ صحیح، ہُہ خطاب چھا صحیح کِنہٕ یہِ خطاب چھُ صحیح، تو مجھے بتاؤ، کیسے آپ حضور علیہ الصلوۃ والسلام کی اداؤں کو اپنے دل کے اندر محسوس کرو گے؟ کیسے آنسو بہاؤ گے رب کے سامنے؟ تو دوستو، اسہِ وٕچھ ساروٕے ویڈیو، مولانا حامی صٲب کیٛاہ چھِ فرماوان۔ یِم چھِ یی فرماوان کہِ آز چھُ آسان سانٮ۪ن مسجدن منٛز، وتن پٮ۪ٹھ، دُکانن پٮ۪ٹھ بحث چلان کہِ یہِ درود چھا صحیح کِنہٕ ہُہ درود چھُ صحیح، یہِ حدیث چھا صحیح کِنہٕ ہُہ حدیث چھُ صحیح، میلاد چھا جٲیز کِنہٕ ناجٲیز۔ ہاں؟ گوٚو میانیو عزیزو، اگر اَسہِ یِہوٚے کٲم روزِ جٲری، تہٕ أسۍ ہٮ۪کو نہٕ تیٚلہِ نبی صلی اللہ علیہ وسلمن ہُنٛد یُس عشق چھُ، سُہ ہٮ۪کو نہٕ أسۍ پننٮ۪ن دِلن منٛز سمٲوِتھ کینٛہہ۔ کیازِ کہِ ییٚلہِ أسۍ یِمنٕے چیٖزن کُن لگو، ہُہ درود چھا صحیح کِنہٕ نہٕ، قرآنس منٛز چھُ یہِ آیت لیکھِتھ، امیُک معنی چھا فلٲنۍ لیوٚکھمُت صحیح کِنہٕ نہٕ؟ اگر أسۍ یِمنٕے چیٖزن کُن روزو میانیو عزیزو، گوٚو سون معاشرٕ گژھِ بربادٕے ہوت۔ أسۍ ہٮ۪کو نہٕ پتہٕ نبی اکرم صلی اللہ علیہ وسلم سُنٛد یُس عشق چھُ، لول چھُ، سُہ ہٮ۪کو نہٕ أسۍ پننٮ۪ن دِلن منٛز بسٲوِتھ کینٛہہ۔ میانیو عزیزو، یِہوٚے میسیج چھُ مولانا حامی صٲب دِوان۔ یِم چھِ بالکل رٕژ میسیج دِوان، بالکل حق چھِ یِم اَتھ ویڈیوَس منٛز فرماوان۔ تہٕ بہرحال، اگر تۄہہِ یہِ ویڈیو خۄش لوٚگ، یہِ کٔرۍزیو ضروٗر شیئر۔ السلام علیکم ورحمۃ اللہ۔